خیر مقدم ہے آپ سبھی کا۔ جیسا کہ آپ کو معلوم ہے کہ دی وائس آف کشمیر اور کشمیر آن لائن وقتاً فوقتاً ڈاکٹر صاحبان کو مدعو کرتے ہیں اس اعتبار سے کہ پبلک کو جن چیزوں کو جاننا ضروری ہے، اس لیے ہم چاہتے ہیں کہ پبلک بھی اویئر ہو جائے، کیونکہ آج کل کی دنیا میں جو ہم انسان اس دنیا میں رہنے آئے ہیں، بہت ساری بیماریوں کا شکار ہوتے ہیں۔ لیکن کچھ ڈاکٹر صاحبان ہمارے وادی کشمیر میں ایسے بھی کارنامے کر چکے ہیں جنہیں جاننا بھی ضروری ہے، اور یہ بات بھی بہت ضروری ہے کہ ہم پریفر کرتے ہیں کہ یہاں سے پیشنٹ کو لے جاتے ہیں باہر، لیکن کچھ سرجریز یہاں پہ ایسی بھی ہوئی جو باہر بھی نہیں ہو سکتی ہے۔ ڈاکٹر مہک صاحبہ ہمارے ساتھ اس وقت جڑی ہوئی ہے، روبرو ہے ہمارے ساتھ، MS ہے، میڈیکل سپرنٹنڈنٹ ہے یہاں سٹار ہاسپٹل کی۔ تو پچھلے چند سالوں میں سٹار ہاسپٹل نے کچھ ایسے کارنامے کر دکھائے جو بالکل پبلک کے سامنے بولنے کے لائق ہے۔ ڈاکٹر صاحبہ، آپ کا خیر مقدم ہے، ہم آپ کا ویلکم کرتے ہیں۔ السلام علیکم۔ Thank you کہ آپ لوگوں نے جو ہے ہمیں پبلک تک پہنچنے کا جو ہے وہ چانس دیا ہے۔ تو پچھلے کچھ سالوں میں جو ہے اسٹار ہاسپٹل میں، جو یہاں صنعت نگر بائی پاس پہ ہے، کافی ساری ایسی سرجریز ہوئی ہیں جو بہت کم یہاں باقی ہاسپٹلس میں ہوا کرتی ہیں۔ بہت سارے ٹیومر سرجریز یہاں ہوتی ہیں، ٹھیک ہے۔ اس کے علاوہ ابھی حال ہی میں جو ہے ہمارے یہاں ایک، ہم جسے کہیں گے کہ چیسٹ کی سرجری ہوئی ہے، ٹھیک ہے۔ ہمارے پاس ایک پیشنٹ تھیں جن کے لنگس کی سرجری ہوئی تھی، ٹھیک ہے، اور یہاں کشمیر میں پرائیویٹ سیٹ اپ میں جو ہے ایسی سرجریز کہیں پر بھی نہیں ہوتی، ٹھیک ہے۔ پہلی دفعہ ہے کہ پرائیویٹ سیٹ اپ میں اس طرح کی سرجری ہوئی ہے اور free of cost, totally golden card کے اوپر یہ سرجریز ہوئی تھیں اور پیشنٹ کا جو ہے کوئی بھی خرچہ اس کے اوپر نہیں آیا ہے۔ اس طرح کے جو پیشنٹ ہوتے ہیں، اس بیماری کے جو پیشنٹ ہوتے ہیں، ان میں یہ ہوتا ہے کہ ایک کیڑا جو ہوتا ہے، جیسے ہم کہتے ہیں اکثر کہ عام یِمن أسۍ وَنان چھِ، عام چھِ گٔمٕتۍ یٔڈ، یِتھی کیٚمۍ چھِ آسان، یِم چھِ کھسان، یِم ہٮ۪کَن اَسہِ مطلب لِورَس منٛز گٔژھِتھ، یِم ہٮ۪کَن اَسہِ یِمَن لنٛگزَن منٛز گٔژھِتھ، یِم چھِ پَتہٕ تٔتی روزان، یِمَن چھِ سِسٹ بَنان أنٛدرٕ۔ یہِ سِسٹ ہیٚکہِ پھٕٹِتھ، یہِ ہیٚکہِ پھٔہلِتھ تیٚلہِ أنٛدرٕ۔ یہِ چھِ کَران بَڑٕ، یہِ گژھِ واریاہ اِنفیکشَن ہیٚکہِ یہِ پھٔہلٲیِتھ أنٛدرٕ۔ یہِ کَڑُن چھُ آسان اَکھ واریاہ ڈِفِکَلٹ پرٛاسٮ۪س، کیٛازِ یہِ گژھِ کَڑنَس دوران گژھِ نہٕ یہِ پھَٹٕنۍ کِہیٖنۍ۔ یہِ سرجری چھَنہٕ کٔشیٖرِ منٛز کُنہِ تہِ پرٛایویٹ سیٹ اَپَس منٛز گژھان کِہیٖنۍ۔ گورمٮ۪نٛٹ سیٹ اَپَس منٛز چھِ گژھان یہِ، سِکِمٕز تہِ چھِ گژھان، SMHS تہِ چھِ گژھان، مگر پرٛایویٹ سیٹ اَپ منٛز گٔے یہِ گۄڈٕنِچ لَٹہِ کٔشیٖرِ منٛز۔ یہِ گٔے 2 دۄہ برونٛٹھ گٔے یِم پیشَنٹ زٕ۔ اَکھ ٲس پرٛیگنٮ۪نٛٹ فیٖمیل اَکھ، سۄ ٲس حاملہ۔ ییٚلہِ حاملہ چھِ آسان زَنان، تٔمِس اگر یہِ بٮ۪مٲرۍ گژھِ، یہِ چھِ آسان ترٛیٚیِمہِ پٮ۪ٹھ شیٚیِمہِ رٮ۪تَس منٛز چھِ آسان یہِ کَڑٕنۍ، کیٛازِکہِ نٔیمِس رٮ۪تَس منٛز چھِ آسان اَتھ 90% چانسٕز کہِ یہِ ہیٚکہِ پھٕٹِتھ۔ بیٚیہِ اگر یہِ تٔمِس أنٛدرٕ پھَٹہِ، یہِ ہیٚکہِ تٔمِس سٲرسٕے أنٛدرٕ سارنٕے آرگَنزَن گژھِ یہِ اِنفیکشَن پھٔہلِتھ۔ تَوَے اوس یہِ واریاہ ضروٗری تٔمِس یہِ کَرُن۔ اَکھ آیہِ تٔمِس یہِ سرجری کَرنہٕ، بیٚیہِ اوس اَکھ بَچہٕ، 7 وُہُر بَچہٕ اوس، چھا ٹھیٖک؟ تٔمِس تہِ ٲس یہِ پرٛابلِم گٔمٕژ، تٔمِس تہِ ٲس لنٛگٕس میں، تٔمِس تہِ ٲس سِسٹ بَنیمٕژ أنٛدرٕ، سۄ تہِ آیہِ کَڑنہٕ۔ دۄشوَے پیشَنٹ چھِ بِلکُل ٹھیٖک تہٕ بیٚیہِ گٔے نہٕ تِمَن کٕہٕنۍ چارجِز، چھا ٹھیٖک؟ بیٚیہِ سورُے آو تِمَن گولڈَن کارڈَس پٮ۪ٹھ ایڈجسٹ کَرنہٕ۔ پیشَنٹ چھِ دۄشوَے بِلکُل ٹھیٖک، رِکَوری منٛز چھِ وٕنکیٚس پیشَنٹ تہٕ تِمَن چھِ کانٛہہ کَمپلِکیشَن تہِ گٔے نہٕ کِہیٖنۍ۔ أسۍ چھِ واریاہ خۄش کہِ یَتھ ہاسپِٹَلَس منٛز چھِ أسۍ مطلب ہٮ۪کان کٔرِتھ پیشَنٹَن خٲطرٕ یِم چیٖز، تِم کِیَر، نَتہٕ چھِ پٮ۪وان یِمَن پیشَنٹَن یِمَے علاج کَرنہٕ خٲطرٕ پیشَنٹ نٮ۪بَر گژھان، دِلہِ گژھان، لَچھِ واد رۄپیہِ چھِ لَگان پیشَنٹَس۔ تہٕ بیٚیہِ چھِ مطلب یِم غریٖب طبقہٕ پٮ۪ٹھ آسان پیشَنٹ، تِمَن خٲطرٕ چھِ علاج حٲصِل کَرُن گژھِ ہا واریاہ مُشکِل ییٚتہِ۔ تہٕ أسۍ چھِ ییٚتہِ سارے سرجری فرٛی آف کاسٹ کَران، گولڈَن کارڈَس پٮ۪ٹھ کَران ییٚتہِ سٲری سرجری۔ تہٕ بہٕ چھَس یَژھان وَنُن پنٛنٮ۪ن یِم اَسہِ ویٖوٲرٕز چھِ، کہِ کانٛہہ تہِ پرٛابلِم آسہِ تِمَن یا کانٛہہ سرجری آسہِ کَرناوٕنۍ، سٲری جنرل سرجریٖز سٲری چھِ یِوان اَتھ منٛز گولڈَن کارڈَس منٛز یِوان ییٚتہِ کَرنہٕ، فرٛی آف کاسٹ یِوان کَرنہٕ، کانٛہہ ہِڈِن چارجِز چھِنہٕ تَتھ آسان کِہیٖنۍ۔ تہٕ تُہۍ ہیٚکِو کُنہِ تہِ ساتہٕ ییٚتٮ۪تھ بیٚیہِ کانٛہہ پرٛابلِم آسہِ یا بیٚیہِ کانٛہہ کویریٖز آسَن تۄہہِ، تُہۍ ہیٚکِو یور یِتھ، تُہۍ ہیٚکِو پانہٕ ویرِفاے کٔرِتھ تہٕ پَتہٕ ہیٚکِو تُہۍ ڈاکٹر صٲبَس تہِ، سپیشلِسٹَس تہِ سَمکھِتھ تہٕ تَمی حِسابہٕ یی پَتہٕ علاج تہِ فرٛی کَرنہٕ۔ یہِ کیٛاہ حظ واتہِ تۄہہِ؟ یہِ ٲس مےٚ خانٛدارِنۍ۔ أمِس کیٛاہ پرٛابلِم ٲس؟ أمِس حظ اوس سٮ۪س شوٗسَس منٛز۔ اچھا۔ پَتہٕ حظ آے أسۍ یور، یِم حظ کٔر، أسۍ گٔے اَکہِ دۄہ ایڈمِٹ، بیٚکہِ دۄہ کٔر یِمو سٔرجری۔ تہٕ فرق آے أمِس واریاہ۔ ٹرٛیٖٹمٮ۪نٛٹ تہِ کوٚرُکھ أمِس اَصٕل واریاہ۔ تُہۍ ٲسوا اَمہِ برونٛٹھ بیٚیہِ کُنہِ ہاسپِٹلَس گٔمٕتۍ یا؟ دۄن ژۄن جایَن۔ تِمو کیٛاہ ووٚن؟ تِم حظ ٲسۍ یِہوٚے گلوکوزا لاگان، تِم ٲسۍ وَنان سٔرجری نہٕ وُنہِ۔ تہٕ پَتہٕ حظ کوٚر أمۍ ڈاکٹر، أمِس سۭتۍ کٔر مےٚ کَتھ، دوٚپُن بہٕ حظ کَرٕ یہِ، مگر کٕہٕنۍ ڈاکٹر اوس نہٕ مانان کَرُن کِہیٖنۍ۔ عام چھُ گولڈن کارڈ آسان سۭتۍ، مگر پیشنٹس چھُنہٕ تَمیُک فٲیدٕ میلان کینٛہہ۔ تۄہہِ باسیو ییٚمہِ ہسپتال؟ فٲیدٕ، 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 واریاہ فٲیدٕ۔ مطلب، کوتاہ رقم لوٚگ تۄہہِ؟ واریاہ آسہِ لوٚگمُت سر۔ وُنیُک تام اوس واریاہ رقم لوٚگمُت، ییٚتہِ کوتاہ رقم لوٚگ؟ ییٚتہِ نہ حظ لوٚگ نہٕ کِہیٖنۍ۔ ییٚتہِ حظ لوٚگ نہٕ کِہیٖنۍ۔ تُہۍ چھِوا مطمئن؟ اہن حظ چھِ مطمئن، مگر بہٕ اوسُس دۄن جایَن، دۄن ترٛٮ۪ن جایَن گٔے، مےٚ حظ لٔگۍ پونٛسہٕ واریاہ۔ یور حظ آس بہٕ، پونٛسہٕ نہ حظ لوٚگ نہٕ مےٚ کٕہٕنۍ حظ۔ گولڈن کارڈ سۭتۍ گوٚو اَسہِ واریاہ سہوٗلیت توتہِ۔ کٔژ دۄہ گٔے تۄہہِ ییٚتہِ؟ اَسہِ حظ چھِ ییٚتہِ پوٗنٛژِم دۄہ۔ وۄنۍ چھِوا تُہۍ مطمئن کہِ؟ مطمئن حظ، آ، گولڈن کارڈ اوس أمِس تہٕ پونٛسہٕ وونٛسہٕ گوٚو نہٕ اَسہِ ییٚتہِ خرٕچ کٕہٕنۍ۔ تۄہہِ کٔروٕ جان، تۄہہِ کٔروٕ کٲشِر پٲٹھۍ کَتھ۔ سٲنۍ سامعیٖن چھِ کینٛہہ، ماجہِ بیٚنہِ چھِ آسان سانٮ۪ن گَرَن منٛز، یِم زَن بِلکُل کٲشرِس اَکھ، بِلکُل اَتھ چھُ فروغ دیُن تہِ سون فرض تہٕ بہتر تہِ چھُ کہِ اگر کٲشرِس منٛز أسۍ کَتھ کَرو۔ تۄہہِ تہِ کٔرٕو وۄنۍ کٲشِر پٲٹھی کَتھ، سُہ چھُ واریاہ بہتر۔ کینٛہہ ڈاکٹر سمیع اللہ چھِ، تِمو کَرِ کینٛہہ پٔتمہِ وِزِ تہِ کینٛہہ سٔرجری ییٚتہِ۔ تھوڑا سا تِمَن پٮ۪ٹھ کٔرِو تُہۍ کہِ کِژھ سٔرجری، کَمہِ قٕسمٕچ سٔرجری آسہِ تِم؟ بِلکُل، ڈاکٹر میٖر سمیع اللہ حظ چھِ، تِم چھِ اَسہِ ییٚتہِ مینیجِنٛگ ڈایریکٹر، تِم چھِ سیٖنیَر گیسٹرٛوএنٹرالجِسٹ تہٕ جنرل سٔرجن چھِ تِم۔ تہٕ تِمو چھِ ییٚتہِ واریاہ تِم سٔرجری کَرِمَژٕ، یِم نہٕ کٔشیٖرِ منٛز بیٚیہِ کُنہِ ہاسپِٹلَس منٛز چھِ آمژٕ کَرنہٕ۔ پٔتمہِ ؤری کوٚڑ تِمو اَکھ واریاہ بوٚڑ ٹیوٗمَر أکِس پیشَنٹَس، واریاہ ینٛگ پیشَنٹ ٲس سۄ، اَنمیرِڈ فیٖمیل ٲس، تٔمِس ٲس یوٗٹرَسَس ٹیوٗمَر اوس تٔمِس، سُہ آو تٔمِس ییٚتہِ کَڑنہٕ، سۄ چھِ پیشَنٹ بِلکُل ٹھیٖک۔ چھا ٹھیٖک؟ کینسَر سٔرجری چھِ ییٚتہِ یِوان کَرنہٕ، چھا ٹھیٖک؟ تہٕ پیشَنٹ چھِ ییٚتہِ تِم یِوان یور تہِ فالو اَپَس پٮ۪ٹھ، چھا، بیٚیہِ گژھان تِمَن واریاہ کَمَس کاسٹَس پٮ۪ٹھ تِمَن سٔرجری گژھان، یِم گولڈن کارڈ علاوٕ پیشَنٹ چھِ آسان۔ تہٕ تَمہِ علاوٕ چھِ ییٚتہِ، پیشَنٹ اوس اَکھ، تٔمِس اوس، أسۍ چھِ وَنان رَگَن ہُنٛد، رَگ ٲس تٔمِس بَڑیمٕژ، تَتھ اوس ٹیوٗمَر ہیوٗ بَنیومُت أنٛدرٕ۔ سُہ آو ییٚتہِ کَرنہٕ تٔمِس پیشَنٹ، سۄ تہِ چھِ پیشَنٹ، ینٛگ پیشَنٹ ٲس فیٖمیل، سۄ تہِ وۄنۍ بِلکُل ٹھیٖک۔ تہٕ ییٚتہِ چھِ واریاہ سٔرجریٖز کٔرمٕژ ڈاکٹر میٖر سمیع اللہَن، یِم وَن آف it's kind چھِ أسۍ وَنان کہِ ییٚتہِ چھِ واریاہ، واریاہ کَم تہِ سٔرجری کَران سٔرجَن۔ سُہ تہِ پرٛایویٹ سیٹ اَپَس منٛز، کیٛازِکہِ اَتھ چھِ واریاہ ایٚکٕسپٔٹیٖز آسان ضروٗرت، واریاہ ایٚکٕسپیٖریَنس آسان ضروٗرت پیشَنٹس، یہِ سٔرجَن سُنٛد، کہِ پیشَنٹ گژھِ بِلکُل ٹھیٖک روزُن۔ چھا، تہٕ یِتھ چھِ واریاہ سٔرجری آمژٕ ییٚتہِ کَرنہٕ۔ تَمہِ علاوٕ چھِ ڈاکٹر میٖر سمیع اللہ کَران گولڈن کارڈَس پٮ۪ٹھ باقٕے سٲری سٔرجری گژھان فِرٛی۔ بیٚیہِ کانٛہہ چارجِز چھِنہٕ تَتھ آسان کِہیٖنۍ۔ کَنسَلٹیشَن ہٮ۪تھ تہٕ یُتھُے ٹایم میلہِ تیُتھ چھُ، مطلب، تَتھ چھِ ٹٮ۪سٹ وٮ۪سٹ تہِ سٲری گژھان ییٚتی اَسہِ فِرٛی پیشَنٹَن۔ ڈاکٹر صٲب، اِن بِٹویٖن کٔرٕو تۄہہِ کَتھ کہِ یُس زَن فِرٛی کٔرٕو تۄہہِ، free of cost, gold card ییٚمِس آسہِ تٔمِس چھُ فرٛی آف کاسٹ گژھان۔ فی الحال چھِ ییٚتہِ وادی کشمیٖر منٛز یوٚتام أسۍ کینٛہہ پروگرام کٔرۍ، مےٚ تہِ کٔرۍ پانہٕ کینٛہہ پروگرام، تَتھ منٛز چھِ بٔڑ بار اَکھ پرٛابلِم اَکھ وٕنکیٚنَس کہِ یُس گولڈن کارڈ چھُ، سُہ چھِنہٕ کینٛہہ ہاسپِٹل ایٚکسیٚپٹ کَران کِہیٖنۍ۔ تَتھ چھُ بوٚڑ بار وجہ یہِ کہِ یۄس گورمٮ۪نٛٹَن تِمَن اَکھ شیورٹی ٲس دِژمٕژ کہِ تۄہہِ ہسا یۄس پیمٮ۪نٛٹ واتہِ، وہ ان کو ادا کرنی پڑتی ہے، سۄ چھِ گۄڈٕ، مگر کینٛہَن ہاسپِٹلَن آیہِ نہٕ سۄ پیمٮ۪نٛٹ، وٕنیُک تام آیہِ نہٕ سۄ تِمَن دِنہٕ کِہیٖنۍ۔ وجہ چھُ کہِ تِم چھِ کَران اِنکار۔ یہِ کَتھ حدس تام چھِ یہِ کَتھ صحیح؟ کینٛہہ ہاسپِٹل چھِ یہِ شِکایت کَران۔ وٕچھِو حظ، باقٕے ہاسپِٹلَن ہُنٛد ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کِہیٖنۍ، مگر سٲنِس ہاسپِٹلَس مُتعلِق ہٮ۪کہٕ بہٕ ؤنِتھ، کیٛازِکہِ بہٕ چھَس پانہٕ ییٚتہِ کٲم کَران۔ ییٚتہِ چھِ مےٚ پَے کہِ اَسہِ چھِ وٕنیُک تامَتھ ییٖتیٛاہ تہِ کیس چھِ کٔرمٕتۍ، کٲنٛسہِ پیشَنٹَس ہیوٚت نہٕ کِہیٖنۍ پونٛسہٕ، چھا ٹھیٖک؟ بیٚیہِ یِم تہِ ییٚتہِ ٹٮ۪سٹ وٮ۪سٹ چھِ آسان یا ڈِسچارجَس پٮ۪ٹھ دَوا تہِ چھُ آسان، سُہ تہِ چھِ دِوان أسۍ پیشَنٹَس ییٚتی۔ تہٕ باقٕے تہِ، مطلب، ییٚتہِ ہیوٚت نہٕ اَسہِ کُنہِ پیشَنٹَس کانٛہہ چارجِز۔ بیٚیہِ یُس چھُ وَنان، تُہۍ ہیٚکوا اَسہِ وضاحتَن ؤنِتھ کہِ کٕم ہی پیشَنٹ، کینٛہہ، فار ایٚگزامپٕل، پرٛیگنٮ۪نٛٹ لیڈی، حاملہ اَکھ خاتوٗن چھِ آسان، تٔمِس چھُ کَنفیوٗجن گژھان پٲدٕ کہِ مےٚ اگرے تٔمِس سٔرجری آیہِ کہِ مےٚ گژھِ ہا گولڈن کارڈ یوٗز کِنہٕ کِہیٖنۍ؟ تھوڑا سا اَتھ دیٖتو تفصیٖل کہِ کٕمَن چیٖزَن پٮ۪ٹھ چھُ گولڈن کارڈ استعمال گژھان؟ اَتھ چھِ حظ دِتھ اورَے، مطلب، آسان پیکیجِز پرٛوسیٖجرَن ہٕنٛدۍ کہِ یِم یِم چیٖز ہٮ۪کَن اَتھ پٮ۪ٹھ گٔژھِتھ، یِم چیٖز، یِم پرٛوسیٖجر اَتھ منٛز دِتھ چھِ۔ یِتھ کٔنۍ أسۍ چھِ وَنان، حاملہٕ عورتَس چھِ سیٚکشَن، یَتھ چھِ وَنان أسۍ، یا بَچَن ہُنٛد آپریشَن چھِ وَنان أسۍ، سُہ چھُنہٕ اَتھ منٛز گژھان کِہیٖنۍ۔ چھا ٹھیٖک؟ یہِ چھِ واریاہ، یہِ چھِ تُہٕنٛز کَتھ بِلکُل پوٚز۔ یہِ چھُ واریاہَن گژھان کوسچن کہِ آسان پیشَنٹَن ہُنٛد، اَسہِ تہِ آسان کوسچن کہِ یہِ کیٛازِ چھِنہٕ اَتھ منٛز آسان۔ سُہ چھُنہٕ ہاسپِٹلُک آسان تَتھ منٛز کانٛہہ رول کِہیٖنۍ۔ یہِ چھُ آسان، یہِ چھُ گورمٮ۪نٛٹُک طرفہٕ، یہِ چھُ آیوشمان بھارتٕکہِ طرفہٕ۔ تِمو چھُ اورَے اَتھ منٛز پرٛوسیٖجر دِتمٕتۍ کہِ، مگر تَتھ منٛز چھُنہٕ یہِ پرٛوسیٖجر آسان اِنکلوٗڈِڈ کِہیٖنۍ۔ کٕم کٕم پرٛوسیٖجر اَتھ منٛز اِنکلوٗڈِڈ چھِ، تِم چھِ سٲری آن لاین ایٚویلیبٕل، تَتھ چھِ سورُے لِسٹ آن لاین ایٚویلیبٕل۔ بیٚیہِ یُس تۄہہِ کَتھ کٔرٕو کہِ سٲری ہاسپِٹل چھِنہٕ کَران ایٚکسیٚپٹ گولڈن کارڈ کِہیٖنۍ، تَتھ چھُ یہِ تہِ وجہ کہِ سٲری ہاسپِٹل چھِنہٕ اَپروٗوڈ تہِ گولڈن کارڈ خٲطرٕ کِہیٖنۍ۔ چھا ٹھیٖک؟ تہٕ اَتھ چھِ مطلب، اَتھ چھُ لِسٹ تَتھ تہِ بَنٲیِتھ، سُہ تہِ چھُ آن لاین ایٚویلیبٕل کہِ کَتھ کَتھ ہاسپِٹَلَس منٛز چھِ چَلان گولڈَن کارڈ۔ چھا ٹھیٖک؟ تَتہِ چھُ، کیٛازِ تہِ یِمَن چھِ، اَسہِ چھِ ہٮ۪وان پیٚنۍ ایٚفِلیشَن، تَتھ چھِ وَنان ایٚمپاورمٮ۪نٛٹ کَرناوٕنۍ گولڈَن کارڈَس۔ تَمہِ حِساب چھِ گژھان ہاسپِٹَلَس منٛز گولڈَن کارڈ ایٚکسیٚپٹ۔ تہٕ یہِ یَتھ یَتھ ہاسپِٹَلَس منٛز ایٚمپاورمٮ۪نٛٹ آسہِ گٔمٕژ، تَتھ منٛز گژھِ گولڈَن کارڈ ایٚکسیٚپٹ۔ یِتھ کٔنۍ ییٚتہِ اَسہِ چھُ گژھان گولڈَن کارڈ ایٚکسیٚپٹ سٔرجِریَن، کیٛازِکہِ اَسہِ چھِ ایٚمپاورمٮ۪نٛٹ تَمِچ، تہٕ تَوَے چھِ ییٚتہِ گژھان آرام سان پیشَنٹَن، مطلب، کانٛہہ چارجِز چھِنہٕ تِمَن پٮ۪وان بَرٕنۍ گولڈَن کارڈَس کینٛہہ۔ سٲنِس یَتھ وادی کشمیٖرَس منٛز چھِ تِم تہِ کینٛہہ اِنسان روزان، یِم بِچارٕ آن لاین چھِنہٕ ہٮ۪کان وٕچھِتھ، تِمَن چھُنہٕ آسان یِم ٹِڈبِٹٕس ٹوٹلی پَے کِہیٖنۍ، اَسہِ کِتھ کٔنۍ چھُ گژھان۔ اِسلیے چھُ عام اِنسان یَژھان کہِ بہٕ وٕچھِ ہا کہِ کَتھ کَتھ چیٖزَس چھُ گژھان، یا پیشَنٹ چھُ آسان بَڑٕ ایٖگَر، تٔمِس چھُ آسان وٕچھُن کہِ سُہ چھُ تُلان، ییٚمہِ ساتہٕ تٔمِس کانٛہہ تہِ سُچویشَن چھِ گژھان، سُہ چھُ تُلان گولڈَن کارڈ چَندَس منٛز، مگر تٔمِس چھِ بٕتھِ وَنان کہِ یہِ نہ حظ لَگی نہٕ اَتھ کِہیٖنۍ۔ أسۍ چھِ توقع کَران کہِ أسۍ کَرو اَکھ نیکسٹ پرٛوگرام اَکھ تۄہہِ سۭتۍ، أسۍ تھاوو تُہۍ گۄڈَے ایٚوِیَر کٔرِتھ کہِ اَسہِ گژھِ پوٗرٕ تفصیٖل تَتھ منٛز کہِ گولڈَن کارڈ کٕمَن کٕمَن چیٖزَن کَتھ کَتھ چھُ اِستعمال یِوان کَرنہٕ تہٕ بیٚیہِ کٕم ہاسپِٹَل چھِ اَمہِ خٲطرٕ ایٚپرٛوٗ کرنہٕ آمٕتۍ۔ أسۍ کَرو یہِ تۄہہِ گۄڈَے رِکویسٹ۔ ناظرین، ہم اپنے سامعین کو یہ انشاءاللہ یقین دلواتے ہیں، نیکسٹ پروگرام انہی ڈاکٹر صاحبان کے ساتھ ہوگا۔ ہم آپ کو پوری تفصیل دیں گے کہ گولڈن کارڈ جو ہے وہ کس کس بیماری کے لیے استعمال کیا جاتا ہے اور کن ہاسپٹلوں میں، حالانکہ ہمیں پتہ نہیں ہوتا ہے، ہم کسی بھی ہاسپٹل میں گھس جاتے ہیں، پرائیویٹ ہاسپٹل میں، وہاں پہ ہمیں معلوم نہیں ہوتا ہے کہ آیا کہ یہ اپروو ہے اس لیے کہ اس کی رجسٹریشن ہے کہ یہ یہاں پہ گولڈن کارڈ استعمال کیا جا سکتا ہے۔ اس لیے ہم پبلک کو اویئر کریں گے کہ کون سے ہاسپٹل اس کے لیے رجسٹرڈ ہے، جہاں پہ آپ جا سکتے ہیں اور گولڈن کارڈ کا بھرپور استعمال کر سکتے ہیں۔ تو ہم نے ڈاکٹر صاحبہ سے بات کی۔ مےٚ تہِ گٔے واریاہ پانَس خوشی کہِ ڈاکٹر صٲبو کٔر کٲشِر پٲٹھۍ کَتھ۔ میں پبلک کے سامنے خود کشمیری پوری طرح بول نہیں پاتا ہوں۔ مےٚ چھِ گژھان ہچکچاہٹ پانَس وَننَس منٛز، لیکن ڈاکٹر صاحبہ نے کشمیری میں بات کی۔ ہم توقع کرتے ہیں کہ سبھی سامعین جو ہے، ان کا یہ کہنا ہے کہ آپ اس ہاسپٹل میں آئیے، آپ دیکھ لیجئے کہ جو بھی آپ کو پرابلم ہے، یہاں پہ آپ کو ہر فیسلٹی ملے گی۔ ہم نے یہ پروگرام اس لیے نہیں کیا کہ ہم سٹار ہاسپٹل کی کوئی تعریف کرنے جا رہے ہیں، لیکن کچھ سرجریز واقعی طور پہ یہاں کچھ ایسی ہوئی جہاں پہ ایک تو جیسے پرائیویٹ ہاسپٹلز میں آپ کو معلوم ہے کہ کیئر پہنچتا ہے ایک پیشنٹ کو، بڑے آرام سے پیشنٹ بیٹھتا ہے، تو پیشنٹ ایک تو آرام سے بیٹھا، دوسرا گولڈن کارڈ کا بھی استعمال ہوا، اور تیسرا جو سخت ترین سرجری ہے وہ بھی ہوئی۔ تو اس ہاسپٹل کا ہم تہہ دل سے شکریہ ادا کرتے ہیں کہ یہ موسٹ welcome کرتے ہیں کہ جو بھی آپ کا گولڈن کارڈ ہے اسے قبول کیا جائے گا۔ تو ڈاکٹر صاحبہ، جو ہمارے سامعین ہیں، اس وقت فائنلی آج آپ کو معلوم ہے کہ یہ جو روئی اترتی ہے یا کووڈ کے اعتبار سے یا کوئی احتیاط، اس وقت عام جنرل پبلک کے لیے کیا پیغام ہے آپ کا؟ کووڈ کے لحاظ سے یا بالکل جو یہ پولن جو اس وقت بہت کامن ہے ہمارے کشمیر میں اس وقت، اس کے لیے دونوں چیزوں کے لیے ایک ہی احتیاط بہت امپورٹنٹ ہے کہ ماسک پہنیں۔ اَسہِ چھُ ترٛوومُت بالکلٕے ماسک لاگُن۔ کووِڈ چھُ اَسہِ مطلب بالکلٕے ذہنہٕ منٛز ترٛوومُت۔ ماسک چھُ اَسہِ واریاہ سِمپٕل احتیاط اَمہِ خٲطرٕ، پولنہٕ خٲطرٕ تہِ، کووِڈ خٲطرٕ تہِ۔ کووِڈ چھُ اَسہِ یِتھ کٔنۍ أسۍ پٔتمٮ۪ن دۄہَن منٛز چھِ وٕچھان، کووِڈ چھُ بیٚیہِ رایز گوٚمُت، کووِڈ کیسٕز چھِ بیٚیہِ گژھان رجسٹر، بیٚیہِ چھِ ڈیتھس گژھان کووِڈ سۭتۍ رجسٹر۔ تہٕ اَسہِ پَزِ نہٕ وٕنی مطلب سورُے احتیاط ترٛاوُن کِہیٖنۍ۔ یِتھ کٔنۍ ییٚتہِ چھِ وۄنۍ خانٛدر سیٖزن چھُ گوٚمُت وۄنۍ سٹاٹ، بیٚیہِ گیدرِنٛگٕز آسان تِتھَے کٔنۍ۔ یِمَن چیٖزَن پَزِ بیٚیہِ خیال تھاوُن، کیٛازِکہِ یہِ چھِ سٲنۍ ذِمہٕ دٲری کہِ اَسہِ چھِ تِم تہِ معاشرَس منٛز تِم تہِ لُکھ آسان یِمَن مطلب باقٕے پرٛابلِمٕز چھِ آسان، ڈایبِٹیٖز چھِ آسان، ہایپَر ٹٮ۪نشَن چھُ آسان، دِلُک کانٛہہ مرض چھُ آسان۔ تِمَن خٲطرٕ چھِ اَمہِ پَتہٕ رِکَوَر کَرُن گژھان تھوڑا مُشکِل۔ أسۍ چھِ یِتھ کٔنۍ یِم صحت مند چھِ آسان افراد، تِمَن چھُنہٕ یہِ تیوٗتاہ کَران اِفٮ۪کٹ کِہیٖنۍ، مگر یِم بٮ۪مار چھِ آسان، تِمَن چھِ گژھان پَتہٕ واریاہ پرٛابلِم۔ یہِ چھِ سٲنۍ ذِمہٕ دٲری، یِم اَسہِ ٹھیٖک چھِ یا دۄہَے چھِ گَرِ نٮ۪بَر نیران، یہِ چھِ سٲنۍ ذِمہٕ دٲری کہِ أسۍ تھاوو پنٛنہِ صحتُک تہِ خیال، تِہِنٛدِ صحتُک تہِ خیال، تہٕ ماسک تھاوو وٕنہِ تہِ لٲگِتھ۔ یہِ ہیٚکہِ اَسہِ دۄنوٕنی چیٖزَن بَچاو کٔرِتھ، یہِ ہیٚکہِ کووِڈ نِش تہِ اَسہِ بَچاو کٔرِتھ، بیٚیہِ ہیٚکہِ اَسہِ پولنہٕ نِش تہِ بچاؤ کٔرِتھ۔ ڈاکٹر صاحبہ کا ہم شکریہ ادا کریں گے۔ تو ہم توقع کرتے ہیں کہ جتنے بھی سامعین ہمیں دیکھیں تو بھرپور فائدہ اٹھائیں گے اس بات کا کہ جو بھی ڈاکٹر صاحبہ نے تھوڑی سی انسٹرکشنز دی کہ جو اس وقت موجودہ حالات کے اعتبار سے کووِڈ 19 اور روئی جو پولن جو اس وقت اس کا رجحان ہے، تو کس طرح کی احتیاط کی ضرورت ہے۔ ہم اپنے سامعین سے لیتے ہیں اجازت۔ یہ توقع دل میں لیے ہوئے کہ آئندہ بھی ڈاکٹر صاحبہ سے ہماری ملاقات ہوگی اور آپ کو ہم پوری تفصیل دیں گے کہ جو ہمارا گولڈن کارڈ ہے، وہ کس اعتبار سے ہمارے کام آتا ہے۔ دیجیے اپنے میزبان حیا جاوید کو اجازت۔ اللہ نگہبان۔